السلام عليكم ورحمة الله وبركاته. حامدا ومصليا وبعد. قال تعالى: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لتجدن أشد الناس عداوة للذين آمنوا اليهود والذين أشركوا ولتجدن أقربهم مودة للذين آمنوا الذين قالوا إنا نصارى. شروات سندر الله تبارك وتعالى سن تعريف الله تبارك وتعالى سن تحميد إما الله رب العالمين والإنسان دخلي كور أرام بات إمس إنسان إسك زمداري آيد كار دنيا سندر إما زمداري إكس إنسان إس دنيا سندر أدا بزن كار إمس إنسان إس شو دنيا سمز واري هو طريق حقوق الله رب العالمين تحميد حقوق الله حقوق العباد الله تعالى سن حقوق شاسان إكس بندس بندن هن حقوق شاسان همساين حقوق شاسان خاندارن هن حقوق شاسان مجلس ما جن حقوق شاسان ٹھیک لیکن اس اہل و عیال کے حقوق شاسان ایکس نے ایکس جماعت کے حقوق شاسان اے واری ہو طریق کچھ ایکس انسانس نے حق آسان دنیا سندر اخ حق چھو اللہ رب العالمین تو متن ایکس انسانس سگو کہ اخ انسان ایسے بیگس انسانس احترام کران اگر اس دنیا اس کو نظر تراو ام پتن پنی صحت اسلام اس کو نظر تراو اسلام اس اندر کیمش عزت کران اور اخ بحثت مسلمان اخ انسان کیمش عزت کران اور اسلام کیمش ونا عزت کرو اور اگر وچھو اس دنیا اس اندر مسلمانن دشمن کم چھو ساری کت زیاد تو اور ساری کت بڑ دشمن کو اسلام کو بعضن آسن بعض جوابات بعضن آسن بعض جوابات لیکن ام قرآن اس پر متن اللہ رب العالمین پانے بیان کران کہ اسلام کو ساری کت بڑ دشمن کو اللہ تبارک و تعالی فرما سورہ مائدہ سندر لتجدن اشد الناس عداوة للذین آمنوا تے وچھو کہ لکن مز ساری کت زیادہ بڑ دشمن مسلمانن مؤمنن یہود ٹھیک یعنی یہود چھو اسلام ساری کت بڑ دشمن مسلمان ساری کت بڑ دشمن والذین اشرکو دیمز نونس پیٹ چھو مشرک اور ایت آیت مجھ اللہ رب العالمین فرمان کی تریمز نامرس پیٹ چھو نصارا گو مسلمانن چھو اپوزت را دشمن یہود مشرک اور نصارا یم چھو ترنوی دشمن کے مک اسلامک دشمن کیا ایکس انسان اس شاہ یمن سیدن بے حرمتی کریں کیا ایکس انسان اس بحثت مسلمان کرنا یمن عزت کرنا امیش وضاحت چکرن محمد الرسول اللہ صلی اللہ علیہ وسلم حدیث شو راوی شو عبد الرحمن بن لیلا رضی اللہ عنہ فرمان قاعد سهل بن حنیف و قیس بن سعد بیت اس سهل بن حنیف اور قیس بن سعد بالقادسیہ قادسیہ ایک جائے پرن جنگی قادسیہ اشتے معلوم چک جائے اک المکہ یا مدینہ پر کوفہ کن چکا سن درمیان چک جائے جائے وان قادسیہ اتھن اس اسم صحابی بیت فمر علیہما بجنازتی فقاما ابر گزرا اک جنازہ یم دنوی صحابی گئی کھڑا جنازہ وشت فقيل لهما اور یمن دنونی اون انه من اهل الارض اي مجوسي تکاز گیو کھڑای چھو اهل ارزن مز یعنی یہ چھو یہودی یا یہ چھو مجوسی یہ چھو مجوس سن جناز یا یہ چھو یہودی سن جناز تکاز گیو کھڑا اترش اخ اہم نقطہ ملانا اس کہ صحابی اسن کہن عمل کران گڑ تدس کالا اس کا من دلیل اسے کا یمن از دلیل کھڑا گسنس تے اس بغیر دلیل کتا عمل چھ اس کرانا پچ تم سارے زای آسان اللہ تعالی بچائیں لہذا عمل گے سوئے کرن یت دلیل ہے قرآن و سنت مز یا تو اللہ صرف ان ہن منہج صحابہ یس ہے صحابہ نے منہج اس تے مز واضح گم کہ صحابہ کت پڑھ کر یہ عمل صحابہ کر یہ عمل رسول اللہ صلی اللہ علیہ وسلم حکم کنا اللہ تعالی فرمایا کر یہ حکم کنا تبت کرو اس عمل صحابی التقا بوزان اس رسول اللہ صلی اللہ علیہ وسلم فرمانتے مجھے اطاعت کران ام پتہ
گۄڈٕ ٲسۍ نہٕ عمل کران کِہینۍ تہِ. فرماوان کہِ ییٚلہِ یِم کھڑا گٔے یِمن آو پرٛژھنہٕ یہِ کھڑا مہٕ گٔژھِو کہِ کھڑا کیازِ گٔیو تُہۍ, یہِ چھُو نہٕ مُسلمان سُنٛد جناز کِہینۍ تہِ. اَتہِ چھُ لفظ آمُت اِنَّهُ مِن اَہلِ الْأَرْضِ, یہِ چھُ یہوٗدیو منٛز, یا یِتھٕے کٔنۍ اَے مجوٗسِیا, یہِ چھُ مجوٗسی سُنٛد. اَمہِ پَتہٕ چھُ یِم صحابی دۄنوٕے جواب دِوان, فرماوان فقال ان رسول الله صلى الله عليه وسلم مر عليه بجنازه, اسنی چھِ دلیل کہِ یِتھٕے پٲٹھۍ آو اَکہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم حظ برونٛہہ کِنۍ جناز اکھ. فقام رسول اللہ صلی اللہ علیہ وسلم کھڑا جناز وٕچھِتھ. فقیل انه یہودی, رسول اللہ صلی اللہ علیہ وسلم ہسا فرماونہٕ یا رسول اللہ صلی اللہ علیہ وسلم یہِ حظ چھُ یہودی سُنٛد جناز. فقال رسول اللہ صلی اللہ علیہ وسلم الیس میتن, کیٛاہ یہِ چھُنہ میت, اگرچہِ یہوٗدی سُنٛد چھُ, اگرچہِ یہِ غیر مُسلِم سُنٛدُے جناز چھُ, الیس میتن, کیٛاہ یہِ چھُنہ میت, او او لیس نفسن, کیٛاہ یہِ چھُنہ نفس. مُراد چھُ کہِ احترام ٲسۍ اِنسانَس کَران رسول اللہ صلی اللہ علیہ وسلم, بحثتِ نفس, بحثتِ اِنسان ٲسۍ عزت تہٕ احترام کَران رسول اللہ صلی اللہ علیہ وسلم اگر سُہ مُسلمان آسہِ ہے, اگرچہِ سُہ غیر مُسلِم آسہِ ہے, عزت ٲسۍ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم. گوٚو ییٚتہِ چھُ اسہِ تھوٚمُت ذہنَس منٛز کہِ أسۍ دِمو عزت تٔمۍ سٕے یُس پَنٕنہِ کھۄتہٕ بوٚڑ آسہِ اَسہِ, حالانٛکہِ یہِ چھُنہٕ اِسلام ہیٚچھناوان. اِسلام چھُ وَنان کہِ ہر أکِس چھُ عزت اللہ رب العالمین دیُتمُت, اور پَتہٕ چھِ تَتھ منٛز یعنی درجات آسان, کٲنٛسہِ چھُ اللہ تعالیٰ زیادٕ عزت دِوان, کٲنٛسہِ چھُ کَم دِوان, لیکِن عزت چھُ اللہ تعالیٰ دِوان ہر کٲنٛسہِ, اور کٲنٛسہِ گژھِ نہٕ کانٛہہ اِنسان گژھِ نہٕ کٲنٛسہِ بے عزتی کَرُن کِہیٖنۍ تہِ. یہِ چھُ اَسہِ ہیٚچھناوان سیرتِ محمد رسول اللہ صلی اللہ علیہ وسلم. تُہۍ وٕچھِو یہوٗدی یِم زَن ٲسۍ یِم ٲسۍ مُسلمانَن ہٕنٛدۍ واریاہ بٔڑۍ دُشمَن, یِم ٲسۍ رسول اللہ صلی اللہ علیہ وسلم واریاہ تکلیٖف دِوان. تُہۍ چھِ پَے ییٚمہِ ساتہٕ سلام ٲسۍ کَران یہوٗدی, یِم کِتھ پٲٹھۍ سلام کَران, اَسَلامُ علیکُم چھُ لفظ, یِم ٲسۍ وَنان اَسَلامُ علیکُم, یِم ٲسۍ یہِ لام ژَٹان اَتھ. اَسَلامُ علیکُم گوٚو سلامتی ٲسُن تۄہہِ پٮ۪ٹھ, سامو اَسَلامُ علیکُم گوٚو کہِ مَے یعنی تُہۍ مٔرِو سا, موت ٲسِن تۄہہِ پٮ۪ٹھ, نعوذ باللہ. ٹھیٖک گوٚو ییٚلہِ أسۍ تہِ سلام گژھو کَرنہٕ ضروٗر کَرٕنۍ تَتھ طٔریٖقَس پٮ۪ٹھ یُس طٔریٖقہٕ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم. اَسَلامُ علیکُم وَرحمتُہ اللہِ وَبَرکاتُہ, یہِ چھُ باسان اَسلامُ علیکُم, اَسَلامُ علیکُم. ٹھیٖک, یِم الفاظ گژھن ترٛاوٕنۍ, اور صحیح سلام یُس زَن چھُ اَسَلامُ علیکُم وَرحمتُہ اللہِ وَبَرکاتُہ, جواب تہِ گژھِ دیُن وعلیکُم السلام وَرحمتُہ اللہِ وَبَرکاتُہ, تِکیٛازِ اَمہِ پَتہٕ گوٚو اللہ رب العالمین یِہُنٛد تذکر تہِ, یِم کِتھ پٲٹھۍ سلام کَران, لَیَم بِعَلسَنَتِہِم, رب فرمان کہِ اِن کے زُبان جو ہے ٹیڑے ہو جاتے تھے سلام کَرتے وقت. کلام ٲسۍ یِم کَران, سلام ٲسۍ یِم کَران, یِم ٲسۍ زبان زورٕ کَران حج, یِتھ پٲٹھۍ یِم سلام ہِنٛز مِثال چھِ. گوٚو مگر اَمہِ پَتہٕ تہِ کوٚر, اَمہِ باوجوٗد تہِ کوٚر, ییٚلہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم یہِ بوٗز تہِ یہِ چھُ یہوٗدی سُنٛد جناز, تَمہِ پَتہٕ تہِ گٔے کھڑا, علیسا میتن, کیٛاہ یہِ چھُنہ اَکھ میت, او علیسا بِنفسن, کیٛاہ یہِ چھُنہ نفس. گوٚو بحثتہِ اَکھ جِسم چھُ أکِس اِنسانَس احترام دیُن اَسہِ, پَتہٕ سُہ مُسلمان ٲسِن یا غیر مُسلِم ٲسِن, عزت چھِ أمِس دیُن, احترام چھُ أمِس کَرُن. دوٚیِم یُس دٔلیٖل چھِ اَتھ عزتِ نفسٕچ, یا وَنو احترام کِتھ پٲٹھۍ گژھِ کَرُن اَکھ اِنسان, ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم وٕچھ مَکَس اَندَر چھُ یعنی دعوت گٔے اَتہِ واریاہ کَمزور, اَتہِ چھِنہٕ دعوت مانان کِہیٖنۍ تہِ. رسول اللہ صلی اللہ علیہ وسلم درٛاے دعوت دِنہِ کوٚت, طایفَس کُنَتھ. مگر ییٚلہِ واپَس آیہِ دعوت دِتھ, مَکہ یِمَن مَکَس منٛز روزَن وٲلۍ ٲسۍ تِم ٲسۍ نہٕ دِوان داخِل گژھنہٕ رسول اللہ صلی اللہ علیہ وسلم منٛز کِہیٖنۍ. دوٚیِم یُس زَن چھُنہ دوٚیِم یعنی کیٹَگری وَنو أسۍ, دوٚیِم قٕسٕم یِم زَن مُسلمانَن یعنی دوٚیمِس نَفر ہُنٛد دُشمَن چھُ, گۄڈنِکِس پٮ۪ٹھ کٕم چھُ یہوٗد, دوٚیمِس پٮ۪ٹھ کوٚر قرآن مجیٖدَن بیان کٕم چھُ مُشرِقیٖن. ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم طایفَس منٛز دعوت دِنہٕ وٲتۍ, آو واپَس آے, مَکہ چھِنہٕ دِوان اَژنہِ یِم یِم کٕم ٲسۍ مُشرِقیٖن مَکہ, یِم ٲسۍ نہٕ داخِل دِوان گژھنہٕ رسول اللہ صلی اللہ علیہ وسلمَس کِہیٖنۍ تہِ. اَمہِ پَتہٕ چھُ رسول اللہ صلی اللہ علیہ وسلم أکِس کافِرَس مَدَتھ منٛگان, او نُقطہٕ گوٚو اَسہِ ظٲہِر کہِ اگر اَسہِ بسا اوقاتَن أکِس کافِرَس تہِ بیٚیہِ مَدَتھ ہِنٛدۍ دُنیاہِکٮ۪ن معاملاتَن منٛز, دُنیاہچٮ۪ن کامٮ۪ن منٛز أمِس گژھِ مَدَت, أمِس ہٮ۪کو مَدَتھ منٛگِتھ. یِتھ پٲٹھۍ رسول اللہ صلی اللہ علیہ وسلم چھُ مُطعِم بِن عدی اوس اکھ کافِر غیر مُسلِم, أمِس چھُ منٛگان مَدَتھ اَمہِ موٗجوٗب کہِ مےٚ گژھن مَکہ دِنۍ اَژنہٕ اَندَر.
یتھ چھ اکھ نقطہ مفسر کران ظاہر فرمان کہ یمس انسانس اندر یوتاہ شرک اچ توتاہ اچ زیادہ کران نفرت کمن سدن اہل حدیثن سدن یوتاہ امس انسان اندر شرک اندر اچ یتھ زیادہ کری نفرت کمن سدن اہل حدیثن سدن لہذا یوتاہ کم اچ امس شرک توتاہ کم کری نفرت تیوتاہ کم کری ناپسند تیوتاہ تیوتاہ کم تھائی دشمنی تک کمن سدن مسلمان سدن یوتاہ امس زیادہ شرک اچ اندر تیوتاہ تھائی زیادہ یہ دشمنی کمن سدن مسلمان سدن ام سات مدد مگان رسول اللہ صلی اللہ علیہ وسلم کمس مطعم بن عدی مگر سہ پہ تمہیں مدد کران رسول سمس سہ کران مدد سہ پن نچن دن تلوار ہے سا یہ ژن سا اندر یعنی مکہ مکرمس اندر رسول اللہ صلی اللہ علیہ وسلم ون بیاکھ موقع پہ یم سات بدرک موقع واتان بدرس من گئی واریا کفار آئے قتل کرنے اور واریا مسلمان گئے شہید ام پہ کافرن ہند طرف آمت ستتھ کافر یم زن قد آئے بنا ام پہ آئے رسول اللہ صلی اللہ علیہ وسلم نش ان تو ون یعنی فدی ہون یا یمن کان رائے ہین یمن کیا کرو اس ون صحابن رائے ہوں رسول اللہ صلی اللہ علیہ وسلم یمن سات کیا معاملہ کرو ون رسول اللہ صلی اللہ علیہ وسلم امہ سات یعنی کلام فرماوان فرماوان کہ اکس شرطس پہ تراک بہ یل اگر یہ مسلمان ہند بچن تعلیم دن پرناوان بغیر فدیہ تراک بہ یل اتنس تران کہ اسلامس اندر کچھ اکس تعلیم تعلیم کچھ اہمیت اسلام دان فرمان رسول اللہ صلی اللہ علیہ وسلم اگر یہ کفار ستت کفار مسلمان ہند بچن پرناوان یہ تراک بہ بغیر فدیہ یل ام پہ رسول اللہ صلی اللہ علیہ وسلم متعلق حدیث مبارک بیان کر ابو داود اندر کتاب الجہاد اندر فرمان عن جبیر بن مطعم رضی اللہ عنہ ان النبی صلی اللہ علیہ وسلم قال لأسار بدر لو كان مطعم ابن عدی حیا ثم کلمنی فی ہؤلاء انتنا لأطلقتهم له فرمان رسول اللہ صلی اللہ علیہ وسلم سادم بدر کم کفار جمع کرنا ستتھ جمع کرنا فرمان کہ اگر مطعم بن عدی زندہ آسے ونکس ام پتہ ونی سہ یمن نالائکن متعلق یم تراوک یل بہ تراوک سری تم سندس وننس پہ یل مطعم بن عدی کس اس یم ساتن مدد کور تم رسول اللہ صلی اللہ علیہ وسلم مکہ اندر اسن خطر فرمان رسول اللہ صلی اللہ علیہ وسلم اگر تم ونکس زندہ آسان مطعم بن عدی اگر سہ ام پتہ ونی کہ نم نالائک تراوک یل بہ تراوک سری تم سندس پہ نم یل یہ اس احترام تو عزت کران محمد رسول اللہ صلی اللہ علیہ وسلم احترام نفس نفسس احترام دن اگر بعض اوقات باسان اس کہ کافر یعنی اصل انسان اصل انسان کم اعتبار یہ دنیا کن معاملات مز یعنی اصل یہ ظلم کران کنس پہ امس ہکو مدد تہ منگت دنیا کن معاملات مت پہ دلیل ملان اس یا باقی بعض دلائل ملان اس اک دلیل کر بیان بخر دلیل سہ گو کہ حلف الفضول یم سات یعنی اخ کمپین گئی سٹارٹ آئے کرنے تاز مکہ مکرمس اندر اس ات دورس من یم سات رسول اللہ صلی اللہ علیہ وسلم نبی یعنی بعثت ملام تم کہین ون نبوت سہ علم اس ملام ون مہر اس ملام ون کہین تہ کیا جوان گئی کھڑا یمو دوب کہ اس دمو مکہ من ظلم گھن ون کی اس ظالم اس کڑو مکہ من نبر اور مظلومس کرو اس مدد مظلومس دمو اس حق بن امن و امان ژھاڑو اس امن و امان انو اس مکہ مکرمس اندر ام پتہ انان بلاوان رسول اللہ صلی اللہ علیہ وسلم رسول اللہ صلی اللہ علیہ وسلم یوان اور امن بیان یوان کرنے کیا تشوا یت یعنی تہ ہیکوا سنس یت کمپینس من یعنی شامل گشت مگر رسول اللہ صلی اللہ علیہ وسلم شامل گھنہ برٹھ ونان یمن ونو سا ام کم یعنی ام کمپین کیا ہدف گوڑ وہ اتنس طور بیاک نقطہ اس سمجھ اگر کان انسان کن جماعت سات دن خطر گسان چھو امس انسانس ضروری گوڑ یہ اس گوڑ ات متعلق پران کہ ام کمپنی ہند یا ام کمپینک ہدف کیا چھو ام جماعتک ہدف کیا چھو ات مز ما چھو نقصان بغا اس ات پر رسول اللہ صلی اللہ علیہ وسلم ونان چھ کہ ات مز امک ہدف کیا چھو ام پتہ بیان کران کہ از کی پٹ گژھن ظلم ات کنس ٹھیک ام پتہ اگر ظلم کنس گسان اس سو ظالم کڑو نیبر اس سو مظلوم اس تمس کرو اس مدد سو تمس پن حقوق اس ٹھیک ام پتہ یعنی ات مز یعنی اقرار کران انا معکم چھ بیان کران رسول اللہ صلی اللہ علیہ وسلم بشتا ہے ستل
أمي بچا أخ بهترين كلام كران بيان محمد رسول الله صلى الله عليه وسلم فرمان كي أگر دنيا سمز كانت جماعت أسن سم مسلمان أسن يا غير مسلم أسن جماعة قسيت بن كا جماعت كا كمپين قسيت بن جماعة يمي كمپين وك مقصد أسن جماعت وك مقصد أسن كي أمن واتنا ولوكن ظلم كران لوكن كي لوكن دمو بن حقوق اس بشت من سويت يعني رسول الله صلى الله عليه وسلم چت من سويت بحثت النبي چت من سويت رسول الله صلى الله عليه وسلم اگر چتم غير مسلم تي اس لكن اگر تين هدف اسن كي اس وات نو ظلم كو اس پرن اور سان كم شي هي مظلوم كران اس پن پانش دو الله تعالى سمغ دو الله تعالى بچين از ظلم نشن الله تعالى تين اس اتاد اس پرن الله تعالى تين اس فرمان بدري پرن از دين صحيح ون توفيق صحيح اس پر عمل كرن توفيق اور انسان اس پے بحثت مسلمان ون اس کے ایک انسان اس عزت احترام کرن اللہ تعالی سمگو دعا اللہ تعالی کی نسائیں حفاظت السلام علیکم ورحمۃ اللہ وبرکاتہ